الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين أبي القاسم المصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين. ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الإمام الحسين صلوات الله وسلامه عليه: إنما خرجت لطلب الإصلاح في أمة جدي، أريد أن آمر بالمعروف وأنهى عن المنكر، وأسير بسيرة جدي وأبي علي بن أبي طالب عليهم السلام. ثم قال الإمام الحسين: على الإسلام السلام، إذ قد بليت الأمة براع مثل يزيد. صلوات. خداوند متعالس کُن شکر تہٕ ثنا، ییٚمۍ سانہِ زندگی منٛز بیٚیہِ اَکہِ لَٹہِ یہِ موقعہٕ دیُت کہِ أسۍ سَمو ذِکرِ ابا عبداللہ الحسین کرو۔ یہِ تحفہٕ، یہِ ہدیہِ، یہِ نعمت، یۄس خصوصاً یَتھ قومس عطا آیہِ کرنہٕ، یُس پرٛٮ۪تھ ؤریہِ اَسہِ یِوان چھُ دِنہٕ، یوٗتاہ تہِ شُکُر کرو، کم چھُ۔ البتہ سعی کرو، کوٗشِش کرو، یۄس نعمت خۄدایَن عطا کٔر، اَمِچ گژھو أسۍ قدر کرٕنۍ۔ یہِ نعمت چھُ اکھ عظیٖم نعمت اکھ۔ یہِ چھُ سُہ اکھ نعمت اکھ، یۄس مُختٔلِف اِنسانن أکِس جایہِ اَنان چھےٚ۔ یہِ چھُ سُہ اکھ نعمت اکھ، یۄس لُکن بدوٗنِ دعوت سوٚمبراوان چھےٚ۔ یہِ چھِ اکھ سۄ نعمت اکھ، یتھ منٛز پرٛٮ۪تھ اکھاہ نفر آمادٕ چھُ آسان کینٛہہ بوزنس۔ یہِ چھِ سۄ اکھ نعمت اکھ کہِ پرٛٮ۪تھ اکھاہ یُس پانس ونان چھُ، بہٕ چھُس محب امام حسین، سُہ چھُ سعی و تلاش کران کہِ امام حسین علیہ الصلوۃ والسلام سٕنٛدِ امہِ حیاتِ طیبہ منٛزٕ گژھِ ہا مےٚ کینٛہہ نصیٖبہ گژھُن، تاکہِ بہٕ یۄس زندگی گُزارٕ، سۄ گٔژھ مےٚ أتھۍ پرتوس منٛز یِنۍ گُزارنہٕ۔ بہٕ گوٚژھُس روزُن در سایہِ ابا عبداللہ حسین۔ تہٕ انشاءاللہ اُمید چھِ یہِ سون سَمُن، سون پَرُن، سون بوزُن گژھِ دربارگاہِ رب العزت قبوٗل۔ تہٕ اَسہِ انشاءاللہ مشہوٗر تہِ تہٕ محشوٗر تہِ کرِ حقیٖقی شیعیان تہٕ پیروانِ ابا عبداللہ حسین۔ چونکہ دُنیا وٕنکیٚس چھُ واریاہ تیزی سان بدلان، حالات تہِ چھِ دۄہ کھۄتہٕ دۄہ تغیٖر کران۔ اگر أسۍ نظر ترٛاوو کُلہِ دُنیاہَس منٛز، تغیٖر و تبدیٖلی چھِ واریاہ فاسٹ، واریاہ سریع۔ اگر عالمِ اسلامس پٮ۪ٹھ نظر ترٛاوو تہٕ اتہِ چھُ ہیا ہوٗے۔ اکثر جاین چھِ تِم فتنہٕ کھڑا گٔمٕتۍ کہِ انسانس چھُنہٕ سمجھٕے یِوان حق کُن چھُ، بٲطل کُن چھُ۔ أسۍ اگر یہِ ونو کہِ دشمنانِ اسلامو چھُ اکھ وسیع پیمانس پٮ۪ٹھ اکھ جنگا شروع کوٚرمُت، ہم اسلامس سۭتۍ، ہم مسلمانن سۭتۍ، غلط چھُنہٕ کینٛہہ۔ علامہ تُہۍ کولڈ وار ؤنۍتوس، تُہۍ سافٹ وار ؤنۍتوس، بعضی جاین منٛز چھُ جنگ علناً تہِ اسلامس سۭتۍ، مسلمانن سۭتۍ۔ خود مسلمانن منٛز چھِ تِم جماعت، تِم شخص دۄہ کھۄتہٕ دۄہ پٲدٕ گژھان، دۄہ کھۄتہٕ دۄہ پرورش لبان، یِم ظٲہراً اسلامسٕے پٮ۪ٹھ چھِ، ظٲہراً اسلامکُے دعویٰ چھِ کران تہٕ ظٲہراً اسلامس پٮ۪ٹھٕے عمل چھِ کران، مگر یژھان چھِ اسلامس موٗل پرٛاٹُن۔ یِمن قرآن ونان چھُ منافق، یِم ہسا چھِ ظٲہراً مسلمان، مگر بٲطناً چھُ یِمن اکھ الگ پلان اکھ۔ تہٕ یتھ انہِ گٔٹِس منٛز، یتھ ظلماتس منٛز، یُس تِمن، یہِ تھٲیزیو یاد، تِمن یِم یژھن اتھ وتہِ، حق چہِ وتہِ پٮ۪ٹھ پکُن، یِم اتھ وتہِ پٮ۪ٹھ پکان چھِ، تِم یژھن اتھ وتہِ ادامہٕ دیُن، یِم یژھن من الظلمات الی النورس کُن گژھُن، تِہنٛدِ خٲطرٕ چھُ محرم اکھ غنیمت وقت یِوان، یتھ محرمس منٛز مصباح الہدیٰ سید الشہداء علیہ السلام ہدایتُک نوٗر ہٮ۪تھ یِم انہِ گٔٹۍ چھِ پردٕ ژٹان تہٕ حقیٖقتٕچ وتھ ہاوان۔ مگر عرض کوٚرُم گۄڈٕنیتھٕے کہِ یِم یژھن، یہِ چھُ واریاہ بوٚڑ گُزر۔ یِم یژھن، تِمن کیُتھ چھُ محرم کٲفی۔ یِم یژھن، تِمن کیُتھ چھِ عزادٲری کٲفی۔ یِم یژھن، تِم ہٮ۪کن واریاہ کینٛہہ لٔبِتھ۔ بُتھِ کُس چھُ، ییٚمِس پانہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم، ان الحسین مصباح الہدیٰ، یہِ ہسا چھُ ہدایتُک ژوٗنٛٹھ۔ یعنی تُہۍ چھِو منحرف گٔمٕتۍ، تُہۍ چھِو ہدایت چہِ وتہِ پٮ۪ٹھ ڈٔلمٕتۍ، تۄہہِ چھُو نہٕ انہِ گٔٹہِ منٛز یِوان وتھ اتھِ کینٛہہ۔ میون فرزند حسین ابن علی علیہ السلام، یہِ چھُ سُہ یُس تۄہہِ یہِ وتھ ہایہِ۔ تہٕ یہِ أسۍ یۄس یہِ عزادٲری کران چھِ، یُس أسۍ یہِ ذِکرِ حسین کران چھِ، یُس أسۍ یہِ یادِ حسین کران چھِ، یہِ چھُ اکھ عظیٖم سرمایہ، اکھ عظیٖم سرمایہ۔ کینٛہہ چیٖز چھِنہٕ وَنٕنۍ ضروٗرت، کینٛہہ چیٖز گژھِ اِنسان محسوٗس کَرُن۔ کینٛہہ چیٖز چھُنہٕ، مثلاً، اگر سُہ وَنہِ، شاید وَنَن وٲلِس تَگہِ نہٕ وَنُن۔ مثلاً، بہٕ دِمو تۄہہِ اَکھ واضح مِثال۔ دُنیاہَس منٛز غیر از معصوم، غیر از معصوم کُس ہیٚکہِ قدر و منزلت رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز بیان کٔرِتھ؟ کُس ہیٚکہِ یہِ ؤنِتھ، یُتھ رسول اللہ صلی اللہ علیہ وآلہ وسلم ٲس، بہٕ چھُسن سُہ تیُتھُے وَنان؟ یُس یہِ وَنہِ، غیر از معصوم۔ یہِ چھُ اکھ عٲلمہ اوس ایرانس منٛز، سُہ اوس پران، مےٚ چھُ عرض کوٚرمُت اَمہِ برونٛہہ تہِ، شبِ قدر یِم آسان چھِ، تِمن منٛز اوس سُہ فضیلت شبِ قدر بیان کران اصفہانس منٛز۔ پتہٕ اوس شاید امام حسن مجتبیٰ صٲب تہِ اوس سا ونان یا اکھ کُنُے۔ أمیٖر المومنیٖن۔ تَتھ منٛز ووٚن تٔمۍ اَکھ چیٖز، حقیٖقت چھِ یہِ۔ اگر کٲنٛسہِ أمیٖر المومنیٖن بوزُن آسہِ، سُہ گژھِ یا بہ زبانِ امام حسن مجتبیٰ بوزُن، یا بہ زبانِ امام حسین بوزُن، یا تِہنٛدیو اولادو، بہٕ ہٮ۪کہٕ نہٕ کِہیٖنۍ ؤنِتھ۔ یہِ چھُ بالکل ٹاکارٕ۔ وۄنۍ یہِ أسۍ وَنان چھِ، أسۍ چھِ تہِ وَنان، یہِ اَسہِ سَمٕجھمُت۔ ییٚمہِ ساتہٕ اَکھ خطیٖب، اَکھ وٲعظ، اَکھ عٲلِم، اَکھ مُجتہِد امام حسین وَنہِ، تۄہہِ گژھنو مُختٔلِف قٕسمٕکۍ امام حسین پانَس منٛز۔ ییٚلہِ سُہ امام حسینُن کلام وَنہِ، تۄہہِ گژھنو مُختٔلِف ذہنیت آسان، مُختٔلِف چیٖز۔ لذا چھُ کانٛہہ چیٖز آسان پانَے درک کَرُن، سُہ چھُنہٕ آسان وٕچھُن یہِ کیٛاہ وَنہِ۔ سُہ چھُ آسان پانہٕ درک۔ درک کرنہٕ خٲطرٕ چھِ فِکر کرٕنۍ۔ أسۍ آے، أسۍ سَمے۔ خۄدا دِیِن توفیٖق ٲخرس تام عزادٲری کرنس۔ خۄدا دِیِن اَسہِ ییٖژاہ وٲنٛس چھِ، تَتھ منٛز دِیِن اَسہِ توفیٖق یہِ عزادٲری برپا کرنس۔ یہِ چھُ اَسہِ خٲطرٕ اکھ بوٚڑ بارٕ اکھ سبق۔ مگر یہِ تہِ چھِ اکھ حقیٖقت، یہِ ہٮ۪کو أسۍ پانس ؤنِتھ، بہٕ وَنہٕ پانس، تُہۍ ؤنِو پانس۔ اَسہِ گٔے ییٖتۍ ؤری عزادٲری کران، اَسہِ گٔے ییٖتۍ ؤری محرم مناوان، اَسہِ گٔے ییٖتۍ ؤری یادِ حسین علیہ السلام کران۔ آیا فرق آیا مےٚ منٛز؟ آیا بہٕ چھُسا بدل یہِ بہٕ پرُس اوسُس؟ بہٕ گوس پرُس تہِ مجلس بوزنہِ، مےٚ کَرِ پرُس تہِ عزادٲری، بہٕ گوس پرُس تہِ دٲیرَن منٛز، مےٚ تُل پرُس تہِ مرثی تہِ پَرٮ۪م، نوحہ تہِ پٔرِم۔ آز گوٚو ؤری، بہٕ چھُسا تی بہٕ پرُس اوسُس کِنہٕ آز بدلیوس؟ یہِ ہیٚکہِ نہٕ کانٛہہ ؤنِتھ، یہِ ہیٚکہِ سَمجھِتھ۔ تہٕ دۄہ کھۄتہٕ دۄہ یِم حالات پٔتۍ گژھان چھِ، اَتھ منٛز یُس بہتریٖن مکتب، اگر اَسہِ فِکرِ تَرِ، تہٕ یہِ سورُے اَسہِ نِش عیان کَرِ، سُہ چھُ مکتب امام حسین، یَتھ راتھ شامَن دروازٕ کھُلوو۔ مطلب، یہِ چھُ اَکھ خصوٗصی ایام، نَتہٕ چھِ أسۍ ؤری کِس ؤریَس آسان امام حسین علیہ السلام۔ یہِ چھُ اَسہِ سانہِ خٲطرٕ اَکھ اعزاز۔ کینٛہہ نُکات کَرٕ بہٕ ییٚتنَس عرض، چوٗنٛکہِ تۄہہِ چھُ سارنٕے پَتہ أزِکۍ حالات کیٛاہ چھِ، تۄہہِ چھُ سارنٕے پَتہ کہِ پَتہ چھَنہٕ صُبحن کیٛاہ گژھِ۔ کینٛہہ پرٛکاشنری میجٲرٕس۔ اَکھ کَتھ کَرٕ بہٕ گۄڈٕنٮ۪تھ عرض، یہِ چھِ مےٚ دِلَس چُبان۔ یہِ چھِ خطا اَسہِ، یہِ چھُنہٕ کٲنٛسہِ، یہِ چھُ خطا اَسہِ۔ یعنی اَسہِ یِم پانَس وَنان اہلِ تشیع، پانَس۔ میانیو بُزرگوارو، میانیو عزیٖزو، تشیع یُس چھُ، یَتھ یِم فالو کران، یِم اَتھ پتہٕ پتہٕ پکان، یِم اَمہِ کٮ۪ن احکامن، اَمہِ کٮ۪ن عقٲیدن، اَمہِ کٮ۪ن آیڈیالجی پٮ۪ٹھ عمل کران، تِمن چھِ أسۍ وَنان شیعہ۔ ٹھیٖک؟ تشیع چھُ مذہب۔ کیٛاہ چھُ؟ مذہب۔ دیٖنِ اسلامُک پوٗنٛژِم مذہب۔ یِتھ کٔنۍ اسلامس منٛز حنفی چھُ، شافعی چھُ، مالکی چھُ، حنبلی چھُ، یِتھے کٔنۍ چھُ جعفری۔ یہِ چھُ مذہب۔ یہِ نہ چھُ کانٛہہ ٹرائب، کانٛہہ قبیلہ، کانٛہہ، نہ چھِ کانٛہہ ذات۔ أسۍ چھِ شیعہ، شیعن منٛز چھِ مُختٔلِف قٕسمٕچ ذات۔ مُمکِن چھُ اکھ شیعہ ہیٚکہِ گُجُر تہِ ٲسِتھ، مُمکِن چھُ اکھ شیعہ ہیٚکہِ سید تہِ ٲسِتھ۔ یہِ چھُ مذہب۔ اَتھ اگر أسۍ مُقایسہٕ کرو سوشل کاسٹ تہٕ شیڈول کاسٹ تہٕ شیعہ، یہِ چھُنہٕ صحیح، مگر چوٗنٛکہِ یہِ چھِ اَسہِ خطا۔ أسۍ چھِ مُسلمان، کُلُہم چھِ أسۍ سٲری پانٛژھ یِم سکول آف تھاٹس یَتھ أسۍ وَنان چھِ، مکتبۂ فقہی، یِم چھِ پانٛژھ۔ یِم پانٛژھ چھِ مُسلمان۔ تَمہِ پَتہٕ چھِ حنفی، یعنی فقہ امام ابو حنیفہ یا امام مالک یا امام حنبل، یِم چھِ اَمہِ فقہٕکۍ فالوور، مگر چھِ سٲری مُسلمان۔ یِتھَے کٔنۍ شیعہ۔ شیعہ چھِ فقہ جعفر صادق علیہ الصلوۃ والسلام فقہ اہل بیت مانان، مگر سٲری چھِ مُسلمان۔ ماینارٹی چھِ أسۍ کتھ منٛز؟ گِنتی منٛز، مذہبس منٛز نہٕ۔ أسۍ چھِ برابر، أسۍ چھِ مُسلمان۔ یہِ تھٲیزیو یاد۔ کیازِ وٕنکیٚس ماحولا بنان چھُ، اَسہِ چھِ یا کُنہِ قبیٖلس سۭتۍ تولان، یا چھِ کُنہِ زٲژ سۭتۍ تولان۔ أڑۍ اَسہِ منٛز تہِ بیوقوٗف، تِم تہِ چھِ خۄش گژھان۔ تہِ چھا أسۍ گٔنٛزرٲیِتھ کٲنٛسہِ سۭتۍ؟ ییٚلہِ ژٕ اصلہِ منٛز کوٚڑہَکھ، ژٕ کیٛاہ روزَکھ پتہٕ؟ پتہٕ ژٕ شیڈول ٹرائب بن تہٕ ژٕ کۄس بلاے تہِ بن تہٕ ییٚلہِ نہٕ ژٕ مُسلمانٕے روٗدُکھ، پتہٕ کیٛاہ چھُ؟ لہذا یہِ تھٲیزیو یاد۔ دوٚیِم کتھ چھِ، ماحول چھُنہٕ وٕنکیٚس ٹھیٖک کینٛہہ۔ اگر تۄہہِ منٛز کٲنٛسہِ ریکارڈنگ کرٕنۍ آسہِ، ییٚتہِ چھِ اَسہِ مُنتظمیٖن، یِمن سۭتۍ کٔرۍزیو گۄڈٕ کتھ۔ مےٚ کوٚر گۄڈٕنیتھٕے، سارے چیٖز چھِنہٕ وَنٕنۍ ضوٚرَتھ، تہٕ اِنشاءاللہ تُہۍ چھِو صاحبِ فہم، تۄہہِ تَرِ پانَے فِکرِ۔ آسہِ کٲنٛسہِ کانٛہہ یی، بہٕ ہسا کَرٕ ریکارڈنگ۔ وۄنۍ اگر تٔمِس أسۍ وَنو، "ہے، کینٛہہ نہ کر بنٛد، یہِ تہِ چھُنہٕ ٹھیٖک کِہیٖنۍ، یہِ چھُ اخلاقاً چھُنہٕ ٹھیٖک۔" میٛٲنۍ چھِ یِژٕے یٲژ گُزٲرِش، ییٚمِس تہِ ریکارڈنگ کَرٕنۍ آسہِ، ییٚتہِ چھِ مُنتظمیٖن، یِم یَتھ تۄہہِ خدمت کران، ییٚتہِ چھُ یِم تُہٕنٛدِ خٲطرٕ یہِ فرٕش ورٕش ترٛاوان چھِ۔ أسۍ چھِ معذرت خواہ، ییٚمہِ یَتھ لایق تُہۍ چھِو، تیُتھ ہیوٚک نہٕ اَسہِ کٔرِتھ کینٛہہ، مگر وۄنۍ یُتھُے وۄنۍ یُتھ یَتھ لایق أسۍ چھِو، تیُتھ ہیوٚک برٛونٛہہ کُن کٔرِتھ۔ تِم چھِ تُہٕنٛدۍ خٲدِم، عزادار امام حسین ہٕنٛدۍ خٲدِم۔ تُہٕنٛز خاک سون قبر، اَسہِ چھُ شرف یہِ واریاہ۔ تِمن سۭتۍ کٔرِو ہم آہنگی، مثلاً کیمرہ چھُ گرِ، مےٚ حظ چھُ شوٗٹِنگ، مےٚ حظ چھُ ویٖڈیو، مےٚ حظ چھُ ریکارڈنگ کَرٕنۍ، مےٚ چھُ، تِمن سۭتۍ کٔرِو اکھ ہم آہنگی تہٕ اِنشاءاللہ سورُے گژھِ ٹھیٖک۔ تہٕ أزِکۍ حالات تھٲیزیو مدِ نظر۔ أسۍ چھِ کوٗشِش کران مکتب گژھِ نہٕ بنٛد گژھُن، مکتب گژھِ نہٕ بنٛد گژھُن۔ تہٕ بیٚیہِ تمام چیٖز مُشکِلن ہُنٛد حل چھُ حسین۔ ٹھیٖک، مُشکِلن ہُنٛد حل چھُ حسین۔ تمام جہالتس، ظُلمس، بربریتس خلاف یُس نعرٕ چھُ، سُہ چھُ حسین۔ سورُے کٲفی۔ تُہۍ سَمِو نا ییٚتنَس، تُہۍ کیٛاہ کَرِ آیِو؟ تُہۍ ییٚلہِ گَرِ درٛایِو، تُہۍ کیٛاہ کَرِ آیِو؟ اَسہِ ہسا چھُ عزاداری امام، یہِ چھُ کٲفی۔ ہمیشہِ عٲقِل چھِ، یِم اہلِ فہم چھِ، تِم چھِ سٹریٹجی بناوان تِتہِ کہِ زمان خوارج چھا؟ یہِ چھُ اکھ طبقہٕ۔ مُسلمان ٲسۍ نا، دردِ دیٖن اوسُکھ نا، دَگ ٲسٕکھ نا، مگر تِتہِ کہِ زمان ہیوٚکُکھ نہٕ کار کٔرِتھ، شِکست۔ امام حسن مجتبیٰ علیہ السلام، با فہم، زمان شناس، کٲم کٔرٕن۔ خوارجن چھُنہٕ آز آیڈیل مانان کٕہٕنۍ، جُز تِم یِم تِتھی آسَن، مگر تمام دُنیاہَس چھِ وٕنکیٚس امام حسن مجتبیٰ۔ امام حسن مجتبیٰ کُس چھُ آیڈل؟ پانہٕ رسول خدا صلی اللہ علیہ وسلم۔ صلح حدیبیہ چھُ تۄہہِ کوٚرمُت۔ صلح حدیبیہ کِتھ کٔنۍ گوٚو، ییٚلہِ کہِ اپر ہینڈ تَمہِ ساتہٕ مُسلمانن اوس؟ حتیٰ کہِ رسول اکرم صلی اللہ علیہ وسلمس کوٚر اشکال، دوٚپُس، ژےٚ پَزی نہٕ یہِ کَرُن کِہیٖنۍ۔ دوٚپُن، نہ، أزیُک زمانہٕ چھُ ژھانٛڈان یی، تُہۍ وٕچھِو یہِ نیٖرِتھ کیٛاہ بَنہِ۔ تَتھ تھوٚوُکھ ناو فتح المبین۔ انا فتحنا لک فتحا مبینا۔ کَتھ؟ سرٛنٛڈ کُنہِ چیٖزَس۔ لہذا أسۍ یُس یور یِوان چھِ، أسۍ چھِ امام حسینَس دَپان، یا ابا عبداللہ، اَسہِ دِ بصیرت، اَسہِ دِ عقل، یُتھ نہٕ اَسہِ خوفٕے گژھِ۔ یُتھ نہٕ اَسہِ تِمن توٚر نہٕ ٲخرس فِکرے، حق کیٛاہ چھُ تہٕ کَمہِ ساتہٕ کوکُن چھُ گژھُن، کَمہِ ساتہٕ کٔمِس سۭتۍ چھُ روزُن، کَمہِ ساتہٕ کٔمِس خلاف چھُ روزُن۔ تِمن توٚر نہٕ فِکرے۔ نتہٕ ہُہ تہِ کوفہٕ یُس سجاونہٕ آو، یتھ منٛز رۄپے جمع کٔرِتھ، یتھ منٛز شمشیرٕ بناونہٕ آیہِ برائے یادِ سید الشہداء، یتھ منٛز خاندرن سۄ رونق روٗز نہٕ کِہیٖنۍ۔ دَپان ٲسۍ، اَتہِ نَس مہٕ کٔرِو ٹایم ویسٹ، یہِ ٹایم کٔرِو تُہۍ تبلیغس منٛز، لُکھ کٔرِوُکھ جمع، یِم کرن یٲری ابا عبداللہ۔ سُہ کوفہٕ تِتھ کٔنۍ مٔٹوو۔ تِمے شمشیر یِم یٲری خٲطرٕ بنے، تِمے آیہِ امام حسینس مارنہٕ خٲطرٕ۔ کیازِ؟ عقل کٔر نہٕ تِمو استعمال، تِمن توٚرُے نہٕ فِکرِ کَمہِ ساتہٕ کیٛاہ چھُ کرُن۔ تہٕ انشاءاللہ اُمید چھِ مےٚ کہِ کینٛہہ کینٛہہ تذکرات حالاتن مُطٲبِق اگر تۄہہِ برونٛٹھ کَنہِ ترٛاوو، مےٚ چھِ اُمید کہِ تُہۍ کٔرِو تَتھ پٮ۪ٹھ عمل۔ تہٕ بیٚیہِ مےٚ کَرٕ بیٚیہِ عرض کہِ کرکٹ چھِ سٲری گِنٛدان، چھُنہ؟ کرکٹ چھِ گِنٛدان۔ ییٚمہِ ساتہٕ بیٹسمین ایگریسِو آسہِ نا بیٹنگ کران، چھکہٕ، ژُچہِ، طوٗفان آسہِ تُلان، پَتہٕ چھُ اَکہِ لَٹہِ بیک فُٹَس پٮ۪ٹھ کھسان۔ پَتہٕ چھُ تٔمِس رَٹان بال۔ أسۍ چھِ وٕچھان لَگان، رُکُنٕے، وٕچھ کیٛاہ اوس۔ اَتھ تہِ لَگایہِ ہا چھکہٕ۔ مگر سُہ چھُنہٕ تٔمۍ سُنٛد رُکُن آسان، سُہ چھُ سٹریٹجی آسان۔ یہِ کٔرٕم مثال، انشاءاللہ یہِ تَرِ تۄہہِ سارنٕے۔ بر محمد آل محمد صلوات۔ یہِ موضوع یُس مےٚ ییٚتہِ عرض کوٚر، یُس اَسہِ پَرُس تہِ اَتھ پٮ۪ٹھ بحث کوٚر، آز تُلو أسۍ بیٛاکھ اَکھ موضوع۔ چونکہ اگر نہٕ یہِ موضوع مُہِم آسہِ ہا، امام حسین علیہ السلام کرِ ہا نہٕ پننٮ۪ن ہدفن منٛز یہِ بیان کینٛہہ۔ بہٕ درٛاس نہٕ، نہ درٛاس بہٕ لڑٲے کرنہِ، نہ درٛاس بہٕ مال و متاع ژھانٛڈنہِ، نہ درٛاس بہٕ عیش و عشرت کرنہِ، بہٕ ہسا درٛاس فقط اصلاح کرنہِ پننِس بٔڑِ بب سٕنٛدِ۔ یُتُے چھُ مےٚ کرُن۔ آ، اصلاح کرنٕچ وتھ کِتھ کٔنۍ کرٕنۍ؟ اريد ان آمر بالمعروف، بہٕ چھُس یژھان بہٕ کرٕ امر بالمعروف و نہی عن المنکر۔ یِم چھِ وتہِ ڈٔلمٕتۍ، یِم کھالکھ واپس۔ یِم مجلس چھِ یِتھ کٔنۍ مےٚ پٔتمہِ لٹہِ تہِ عرض کوٚر، علماء چھِ فرماوان، تۄہہِ آسِوٕ بوٗزمُت یہِ باقین مجلسن۔ یِمن مجلسن چھُ ہدف یِہوٚے۔ وۄنۍ چھُ اَسہِ یہِ کہِ یہِ کوٚر مےٚ عرض کہِ ظُلمتس منٛز یُس وٕنکیٚن حالات چھِ، مشعلِ ہدایت ہٮ۪تھ چھُ درٛامُت پانہٕ سید الشہداء۔ أسۍ چھِ یہِ اُمید ہٮ۪تھ درٛامٕتۍ، أسۍ روزہو سۭتۍ سۭتۍ۔ یا لیتنا کنا معکم۔ اے کاش، أسۍ آسہو ژےٚ سۭتۍ۔ أسۍ روزہو ہمیشہِ، ہمیشہِ سۭتۍ، انشاءاللہ۔ اَسہِ میلہِ کامیٲبی۔ فنفوز فوزا عظیما۔ انشاءاللہ میلہِ کامیٲبی۔ البتہ یہِ موضوع تھوڑا کھولنہٕ موٗجوٗب کینٛہہ نۄقطہٕ کرٕ تۄہہِ خدمتس منٛز عرض، انشاءاللہ پتہٕ باقین مجلسن منٛز روزو اتھ پٮ۪ٹھ کتھ کران۔ یہِ مصباح الہدیٰ تہٕ یہِ سفینۃ النجات، ہدایتُک ژوٗن، نجاتٕچ ناو، یہِ کمہِ ظُلمت تہٕ کمہِ دٔریاو منٛزٕ بچاونہٕ خٲطرٕ درٛاے؟ اُمت یا بشریت کتھ ظُلمتس منٛز گٔے گرفتار؟ یِمن چھُ وٕنکیٚس ژوٗن ضروٗرت یُس سید الشہداء۔ یہِ اُمت مسلمہ کتھ دٔریاوس پھٔٹ؟ یِمن چھِ وٕنکیٚس نجاتٕچ ناو ضروٗرت۔ ییٖتِس کالس نہٕ ضروٗرت پٲدٕ گژھِ، امہِ چیٖزٕچ اہمیت چھنہٕ تران فِکرِ کینٛہہ۔ بہٕ کرو بیٚیہِ اکہِ لٹہِ عرض۔ یوٚت تُہۍ عزادٲری کرنہِ گٔژھِو، ییٚلہِ تہِ عزادٲری کرنہِ گٔژھِو، ثوابن خٲطرٕ گٔژھِو تُہۍ، ثوابن خٲطرٕ۔ کیازِ ثواب چھُو تۄہہِ ییٚمہِ ساتہٕ تۄہہِ قصد کوٚروٕ، مےٚ چھُ گژھُن مجلسِ امام، ثواب چھُ تَتی۔ یہِ چھُ تہِ چیٖز یُس خۄداے مُفتس منٛز بٲگراوان۔ یہِ چھُنہٕ مسلہٕ کینٛہہ۔ تُہۍ نیٖزیو اَمہِ کھۄتہٕ بوٚڑ کانٛہہ حرفہٕ۔ تیٚلہِ ہیٚکِو تُہۍ کینٛہہ حٲصِل کٔرِتھ۔ اگر تُہۍ ثوابہٕ خٲطرٕ نِیِو، تیٚلہِ میلیو نہٕ کینٛہہ۔ تہٕ یہِ چھُ اکھ نۄقطہٕ کہِ بشریت، اُمت مسلمہ کتھ مُصیبتس منٛز ٲس مُبتلا گٔمٕژ، کتھ دٔریاوس منٛز چھِ آز کھٔژمٕژ کہِ آز چھِ أسۍ درٛامٕتۍ امام حسینٕنۍ علم۔ نعرٕ دیُت یہِ کہِ یہِ ہسا چھُ مصباح الہدیٰ، بیٚیہِ سفینۃ النجات۔ یُس ظُلمتس منٛز گرفتار گوٚمُت چھُ، ؤلِو یِیِو۔ یُس دٔریاوس منٛز پھوٚٹمُت چھُ، ؤلِو یِیِو۔ سوال گژھِ نا کتھ دٔریاوس پھٔٹۍ؟ أسۍ ہے ٹھیٖک۔ یہِ سوال گژھِ۔ دوٚیِم یہِ کہِ یہِ اُمت، یۄس اُمتِ خیر چھِ، یۄس اُمت وسط چھِ، یۄس اُمت ہدایت یافتہٕ چھِ، کیٛاہ گوٚو بٲعث کہِ یِمن رسول خدا صلی اللہ علیہ وآلہ وسلم ہدایت کرِ، تِمن کیٛاہ گوٚو؟ تِم گٔے واپس ظلمتس منٛز، تِم گٔے واپس انحرافس منٛز، تِم گٔے واپس جہالتس منٛز۔ اگر یہِ اُمت اُمت خیر چھِ، اگر یہِ اُمت اُمت وسط چھِ، اگر یہِ اُمت سۄ اُمت چھِ کہِ پیغمبر کرن تمنا، أسۍ گژھو یتھ اُمتس منٛز آسٕنۍ، از کیٛاہ دلیل گٔے یتھ اُمتس کہِ از درٛاو امام حسین ژوٗن؟ یُس یہِ چیٖز چھُ، یہِ چھُ اسہِ گۄڈٕ زانُن کہِ یِم کم چیٖز بنے بٲعث کہِ أسۍ گٔے مجبوٗر بیٚیہِ تھپھ ترٛاوٕنۍ امام حسینس تہٕ سُے اصلاحُک بحث تُلنس کیٛاہ دلیل چھِ۔ انشاءاللہ اُمید چھِ کہِ امہِ نوٗرٕ کہِ برکت یُس سانہِ خٲطرٕ مخصوٗصاً تہٕ بشریت خٲطرٕ بالعموٗم خدایَن تھوٚو، اَسہِ تَرِ پنٕنۍ غفلت فِکرِ سمجھ تہٕ أسۍ تُلو قدم اَتھ حل کرنہٕ خٲطرٕ۔ تہٕ انشاءاللہ سُہ موقعہٕ انشاءاللہ گژھِ۔ مےٚ کوٚر گۄڈٕنیتھٕے عرض، یِم یژھن، امام حسین علیہ السلامن دیُت فریاد، مےٚ کُس کرِ یٲری؟ یُس مےٚ یٲری کرِ، سُہ لبہِ سعادت، سُہ گژھِ خۄشبخت۔ مگر سۭتۍ گٔے تِمے یِمو یوٚژھ، یِمو نہٕ یوٚژھ، تِم پٔکۍ نہٕ سۭتۍ۔ تِمو ووٚن امام حسین، دوٚپُن، اَسہِ چھُ سُہ ٹوٹھ واریاہ ووٚدُن، زار زار ووٚدُن۔ تِمن پیٚیہِ کتھ رسول خداے سٕنٛز یاد۔ دِل دوٚدُن، حقیٖقت۔ سُہ آرٹیفیشل وَدُن اوس نہٕ، دِلہٕ سان۔ پتہٕ سۭتۍ درٛاو نہٕ کٕہٕنۍ۔ سۭتۍ درٛاو نہٕ کٕہٕنۍ۔ یہِ چھِ سۄ تٲریٖخی حقیٖقت یۄس پرٛٮ۪تھ زمانس منٛز بیٚیہِ گژھان۔ أسۍ یِم عزادار چھِ، أسۍ چھِ حضوٗر یِمن مجلسن منٛز أنِتھ یہِ وعدٕ کران سید الشہداء سۭتۍ، یا ابا عبداللہ، أسۍ ترٛاوہوتھ نہٕ۔ یہِ چھُ۔ اَسہِ کیٛاہ چھُ ضروٗرت؟ عزم۔ اَسہِ چھُ ضروٗرت قسم۔ آیا، یہِ چھُ مےٚ عرض کوٚرمُت، تۄہہِ آسیو بوٗزمُت، اَکھ اوس سخ کران شوق روزان، کاش، یا لیتنا کنا معکم۔ پتہٕ وُچھُن خوابس منٛز سید الشہداء کربلاہس منٛز۔ دوٚپنس، یا امام، خدا سا بہٕ کرے یٲری، بہٕ روزٕ برونٛٹھ کَنہِ۔ اورٕ یُس تیٖر آو، یہِ اوس کران دٔچھُن، یہِ اوس کران، دَپان اوس، وَلہٕ اَکہِ سۭتۍ کیٛاہ گژھِ؟ ییٖتِس کالس سٲری تیٖر آے اِمامس۔ ژٕ لگکھ نہٕ۔ یُس نہٕ تِژھ، سُہ تہِ اوس دردِل اِمام سُنٛد، تٔمِس تہِ ٲس اِمام سٕنٛز درد، سُہ تہِ اوس وَدَن وول۔ مگر میدانِ عملس منٛز لوٚگُس نہٕ بکار۔ مےٚ چھُ یقیٖن اِنشاءاللہ آسہِ نہٕ۔ یُس امام زمان عجل اللہ تعالیٰ فرجہ الشریف، تٔمۍ سٕنٛدِ خٲطرٕ یِم یار یاور بنن، سۄ چھِ بُنیٲد نۄمن عزادارن۔ یعنی اگر یِتھ کٔنۍ أسۍ وَنو، غلط گژھِ نہٕ کینٛہہ، اگر اِمامس کٲنٛسہِ پٮ۪ٹھ نظر چھےٚ کہِ یِم ہٮ۪کن مےٚ پگاہ یٲری کٔرِتھ، تِمن منٛز یِم سرِ فہرست چھِ، تِم چھِ عزادار عوام۔ کیٛازِ؟ یِم چھِ یی روزان۔ یِم چھِ گرٕ بار ترٛٲوِتھ، تِم چھِ آز چھِ حالات تہِ خراب۔ کتہِ پٮ۪ٹھ آے؟ سورُے ترٛٲوِتھ آے۔ کیٛاہ سا اَسہِ چھُ گژھُن؟ ییٚتہِ ما چھُ بیٚیہِ کِہیٖنۍ؟ نہ چھُ کھٮ۪ن چٮ۪ن، نہ چھُ کینٛہہ۔ اَتہِ کیٛاہ چھُ؟ گٲنٛٹس کیٛاہ بوزن یِم امام حسین علیہ السلام؟ تہٕ مےٚ چھُ پوٗرٕ یقیٖن، یہِ ییٚتہِ وننہٕ یی، تہِ آسہِ نہٕ بوٗزمُت۔ کیٛازِ ؤری کِس ؤریَس چھِ أسۍ سید الشہداء پران تہِ، بوزان تہِ۔ مگر تَمہِ پتہٕ تہِ آے گرٕ بار ترٛٲوِتھ، کیٛاہ سا محرم آو، لُکھ آے امام حسین۔ اُمید چھَنہ بڑان؟ ییٚلہِ تُہۍ آیِو یَتھ امام بارس منٛز، بیٚیِس امام بارس منٛز، بیٚیِس عزا خانس منٛز، یِم آے نہ کینٛہہ ترٛٲوِتھ یور۔ پرٛٮ۪تھ کٲنٛسہِ چھَنہ اُمید تۄہہِ پٮ۪ٹھ بَڑان، امام زمانَس پٮ۪ٹھ نہ۔ آ، اَسہِ چھُ وٕچھُن کہِ أسۍ ہٮ۪کوا بُتھ دِتھ اِمام زمانَس کِنہٕ؟ ییٚمہِ ساتہٕ سید الشہداء سٕنٛدۍ عزادار آسن تہٕ تِہُنٛد اِمام یِیہِ، أسۍ بدبخت ہٮ۪کوا بُتھ تُلِتھ کِنہٕ؟ کیٛازِ یہِ سٲنِس ضمیٖرس منٛز چھُ، سُہ زانہِ سون اِمام۔ ظٲہِر چھُ أسۍ چھِ وٕچھان ظٲہِر، اَسہِ لٲگۍ کرٛہِنۍ پَلو اَصٕل، مگر یہِ اَسہِ أنٛدرٕ کَنہِ چھُ، سُہ حقیٖقت زانہِ اِمام۔ لہذا یِم مجلس گژھن بنٕنۍ، یَتھ منٛز گژھِ اَسہِ کوٗشِش گژھٕنۍ کہِ أسۍ گژھو تِتھۍ بنٕنۍ، اگر اَسہِ مُلاقات سَپُد پننہِ وقتہٕ کِس اِمام سُنٛد، کلہٕ تھوٚد تُلِتھ گژھو سلام کرُن۔ کلہٕ بۄن کُن نہٕ کینٛہہ۔ ژوٗرِ ژوٗرِ ژلن وٲلۍ گژھو نہٕ آسٕنۍ۔ ہمیشہِ گژھو آسٕنۍ، اشتیاق گژھِ آسُن کہِ ییٚتہِ نَسٕے آسو، تَتہِ نَس گژھو دیٖدارِ اِمام کرُن۔ سُہ کتہِ میلہِ؟ سُہ دِیہِ، تمیُک وتھ ہایہِ پانہٕ اِمام حُسین۔ اِمام زمانس کیٛاہ چھُ کرُن؟ یُس کار اَڈلیوٚک پیوٚو کربلاہس منٛز، یۄس علم تتہِ نَس پیٚیہِ، سۄ چھَس واپس تُلٕنۍ۔ سُے کار چھُس بیٚیہِ کرُن۔ سۭتۍ کم گژھنَس؟ یِمو وُمرِ سُہ چیٖز بوٗز، یِمن تَمِچ معرفت چھےٚ، یِمن وُمر تہٕ وٲنٛس گٔے أتھۍ سۭتۍ وٕچھان کہِ اِمام حُسین کیٛازِ درٛاو مدیٖنہٕ منٛزٕ، کیٛازِ ووت اَتھ بیابانَس منٛز، کیٛازِ گوٚو شہیٖد۔ تہٕ اُمید چھَس ییٚمہِ سۭتۍ، یعنی تُہٕنٛز۔ وۄنۍ چھُ اَسہِ وٕچھُن کہِ أسۍ کِتھ کٔنۍ بَنو۔ اَتھ چھُ اَکوے نُسخہٕ، ساروی کھۄتہٕ کم تریٖن شارٹ کٹ، معرفت۔ باقٕے چھُنہٕ اَتھ کٕہٕنۍ نُسخہٕ چھُنہٕ اَتھ۔ ییٚلہِ أسۍ اَتھ واقعہ کربلاہَس پٮ۪ٹھ نظر ترٛاوان چھِ، اَکھ پہلو چھُ اَمیُک خوٗن چھُ، قتل و غارت چھُ، لوٗٹھ چھُ، مظلومیت چھِ، شہادت چھِ۔ بیٚیہِ طرفہٕ چھِ أسۍ، اَتھ چھُ نوٗر چھُ، نوٗر چھُ، وَتھ چھِ، رہبر چھُ، وَتھ ہاوَن وٲلۍ چھِ، واز پَرَن وٲلۍ چھِ، نموٗنۂ عمل چھُ۔ یہِ چھُ أتھۍ واقعہ کربلاہَس منٛز اَسہِ اَتھِ یِوان، دۄشوَے چھِ۔ تہٕ یِم نوٗر، یِم چھِ اَسہِ تِم روزن، تِم دٔریٖچہِ، تِم دارِ کھُلاوان، ییٚتہِ اَسہِ تران فِکرِ چھُ، اَسہِ تہٕ اِمام حُسین علیہ السلامَس کوٗتاہ فٲصلہٕ چھُ۔ تہٕ یہِ دوٗری یۄس چھِ، اَتھ کم وجہ چھُ؟ اَتھ کم وجہ چھُ؟ یہِ چھُ اَسہِ تران فِکرِ، ییٚلہِ أسۍ یِہوٚے کربلُک واقعہ پھِران چھِ۔ ساروی کھۄتہٕ بہتر واقعہ کربلاہَس منٛز یا کربلٕچ معرفت حٲصِل کرٕنۍ یا عاشورٕچ معرفت حٲصِل کرٕنۍ، خودِ کلامِ سید الشہداء۔ اَسہِ چھُنہٕ اورٕ یورٕ گژھُن کینٛہہ۔ اِمام حُسین، یُس دوٚیِم کلام مےٚ عرض کوٚر، اِمام حُسین علیہ الصلوۃ والسلام فرماوان کہِ میانیو دوستدارو، بہٕ درٛاس گرِ بابہٕ سٕنٛدِ وطنہٕ، بٔڈِ بابہٕ سٕنٛدِ وطنہٕ، شُرۍ بٲژ ہٮ۪تھ۔ پتہ ٲسٕم برونٛٹھ کیٛاہ گژھِ۔ یہِ مشقت، یہِ محنت، سٲرٕے تُجِم۔ کیٛازِ؟ بہٕ چھُس نہٕ یژھان تُہۍ گٔژھِو گُمراہ گژھُن۔ وۄنۍ چھِ أسۍ سٲری صاحبِ بصیرت تہٕ اَسہِ تَرِ فِکرِ، اگر اَسہِ فِکرِ آسہِ ہا توٚرمُت، یہِ حالت آسہِ ہا نہٕ اَسہِ آزٕ کِہیٖنۍ۔ لذا چھُ اَسہِ پٮ۪وان تذکُر دیُن ہمیشہِ۔ أسۍ کَرو سوال سید الشہداء سۭتۍ، مولا سانہِ، سون جان، سون روح لگہِ فدا، ژٕ وَن تہٕ گوٚمُت کیٛاہ اوس؟ کُس طوٗفانہ اوس آمُت کہِ ژےٚ تھٲیتھکھ نہٕ شُرۍ تام گرِ؟ یہِ کیٛاہ گھٹنا اوس؟ دعوتِ سید الشہداء چھُ، تُہۍ کٔرِو میانہِ کلامن نظر۔ ییٚمہِ ساتہٕ یہِ انقلاب آغاز گژھان چھُ، ییٚمہِ ساتہٕ عاشورٕ کِس انقلابس کُن پٮ۪وان چھُ، ییٚمہِ ساتہٕ تحریٖکِ امام حسین شروٗع گژھان چھِ، سۄ چھِ گژھان ییٚمہِ کلامہٕ سۭتۍ، علی الاسلام السلام۔ اسلام، یہِ کُس اسلام؟ یہِ کٔمۍ اوٚنمُت؟ یہِ کٔمۍ پھٲلومُت؟ یہِ اگر وٕنکیٚس بہارس منٛز چھُ، یہِ بہارٕ خٲطرٕ خوٗن کٔمۍ دیُتمُت؟ اگر وٕنکیٚس اسلامُک کُل پھلیومُت، پھاپھلیومُت چھُ، یہِ چھُ وٕنکیٚس سایہِ دِوان، اَتھ سگ دیُتمُت کٔمۍ؟ پیغمبر کُس؟ بٔڈِ باب امام حسین علیہ السلام۔ پیغمبر ونان، میانیو اُمت کیو لوٗکو، یوٗتاہ مےٚ اذیت پیوٚو یہِ اسلام تۄہہِ تام واتناوُن، کٲنٛسہِ پیغمبرس نہٕ۔ محنت کٔرٕن، مشقت کٔرٕن، کنہِ رٹن، ناسزاپوٗرہس۔ یہِ اسلام کوٚر تبلیغ لُکن منٛز۔ اتھ اسلامس آو مُشکل، ژھیٚپہِ کُس لوٚگ؟ حضرت زہرا سلام۔ حضرت زہرا کۄس؟ موج امام حسین۔ بیٚیہِ وقتہٕ آز بیٛاکھ مُشکلات۔ آب گوٚو اتھ کُلِس کم۔ یہِ زٔمیٖن ہوٚچھ، سگنٲو کٔمۍ؟ فرقہِ شکافتہٕ امیر المومنین۔ سُہ کُس؟ باب سید الشہداء۔ امہِ پتہٕ آو بیٛاکھ مُشکِل، قربان کُس گوٚو؟ امام حسن مجتبیٰ۔ سُہ کُس؟ برادر اکبر سید الشہداء۔ یِم سٲری کمہِ خٲطرٕ گٔے قربان؟ اسلام۔ پیغمبرن ووٚن، یا علی، مےٚ چھُ لڑُن لُکن سۭتۍ تنزیٖلہٕ خٲطرٕ، ژےٚ چھُے لڑُن تاویٖلہٕ خٲطرٕ۔ اسلام خٲطرٕ چھُ جنگ۔ آز وۄنۍ ییٚلہِ اسلام پھٔہلیومُت چھُ، ظٲہرن آباد سورُے، آز ما چھُ سۄ کتھا یۄس پیغمبر سٕنٛدِ وِزِ ٲس؟ ییٚمہِ ساتہٕ سید الشہداء آغاز امہِ انقلابُک کران چھُ، تمہِ ساتہٕ چھُ یہِ اسلام ایرانس منٛز تہِ، تمہِ ساتہٕ چھُ یہِ اسلام رومس منٛز تہِ، تمہِ ساتہٕ چھُ یہِ اسلام یمنس منٛز تہِ، تقریباً چھُ یہِ کُلہِ دُنیاہس یہِ۔ آز گوٚژھ خۄش گژھُن سید الشہداء۔ آز چھُ سُہ وقت، آز گژھِ امام حسین خوشحال گژھُن کہِ میٲنِس بٔڈِ بابس صلی اللہ علیہ وآلہ وسلم، میانہِ بیٚنہِ فاطمہ زہرا سلام اللہ علیہ، میٲنِس بابس علی مرتضیٰ علیہ السلام، میٲنِس بٲیِس امام حسن مجتبیٰ علیہ السلام، یہِ سٲرٕے محنت کھٔژ آز رتھِ۔ افریقہ چھُ ایرانس تام، یہِ اسلامس تام، ایران چھُ اسلامس تام، روم چھُ واریاہ ایران۔ وٕنکیٚس چھُ اکھ بوٚڑ اکھ اسلٲمی مملکت گٔمٕژ تیار۔ یہِ جناب چھُ مرکزِ اسلامس منٛز استاد دپان، اتھ اسلامس ٲسِن سلام۔ أسۍ کرو سوال، سون زُو لٔگۍ فدا، یہِ کُس طوفانہ گوٚو؟ مسجد النبی منٛز بہار، مسجد الحرامس منٛز بہار، حج کران تیٖتیٛاہ وٲتۍ، ییٖتیٛاہ نہٕ برونٛٹھ ٲسۍ، نماز پران تیٖتیٛاہ، جماعت تیٖتیٛاہن جاین۔ ژٕ کیٛازِ اسلامس تمہِ ساتہٕ، ییٚمہِ ساتہٕ بہارس منٛز چھُ، ژٕ کیٛازِ خدا حافظ کران؟ بالآخرہ تُہُنٛد مقصد اوس نا یی؟ تۄہہِ ووٚنوٕ نا سعادتس واتہِ بشریت تیٚلہِ، ییٚلہِ سۄ دیٖنِ اسلامس پٮ۪ٹھ پکہِ۔ وۄنۍ اگر سٲری اسلامس پٮ۪ٹھ چھِ، سلام کیٛازِ کٔرِو؟ یہِ چھُ ظٲہرن لۄکُٹ جملہٕ، یہِ چھُنہٕ تیوٗت بوٚڑ جملہٕ، مگر ییٚلہِ اتھ پٮ۪ٹھ انسان سونٛچان چھُ، تلاطم چھُ دٮ۪ماغس منٛز۔ تہٕ اگر غیر از امام حسین کانٛہہ یہِ جملہٕ ونہِ، سَتھ تُلنس تٔمِس۔ معاویہ بن ابی سفیان خلافت کران یا ملوکیت کران کتھ ناوس؟ اسلام کِس ناوس۔ تٔمۍ سٕنٛدۍ یِم عمال اسلٲمی مملکتن منٛز بحیثیت گورنر، بحیثیت امام جمعہ، ناو کیٛاہ؟ اسلام۔ قرآن پرٛٮ۪تھ کُنہِ جایہِ یِوان پرنہٕ، پرٛٮ۪تھ کُنہِ جایہِ یِوان قبرِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس طواف کرنہٕ، زیارت کرنہٕ، پرٛٮ۪تھ اکھ گژھان خانہ کعبہ۔ سٲری پران لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ دٔلیٖل؟ اگر یہِ چھُ، تۄہہِ باسیو کُنہِ جایہِ اسلامس چھُ انحراف گوٚمُت؟ تۄہہِ باسیو کُنہِ جایہِ اُمت چھِ انحرافس کُن گٔمٕژ؟ قطعاً فرمایہِ سید الشہداء، اگر تۄہہِ میون اصلاح فکرِ تارُن چھُ، سمجھُن چھُ، تُہۍ سمجھِو گۄڈٕ انحراف اُمت کتٮ۪تھ ٲس، تیٚلہِ تریو تۄہہِ فکرِ بہٕ کیٛازِ درٛاس اصلاحِ اُمت کرنہِ۔ مےٚ کیٛازِ کوٚر تتھ اسلامس سلام، مےٚ کیٛازِ کٔر تَتھ اِسلامَس خۄدا حافظی، یُس اِسلام بہارَس منٛز میٲنِس اوس، جوٲنی منٛز اوس؟ مےٚ کیٛازِ پیوٚو یہِ پَنُن؟ بہٕ کیٛازِ درٛاس یہِ شعار ہٮ۪تھ کہِ مےٚ چھِ کَرٕنۍ اصلاح پننِس جد سٕنٛدِ اُمت؟ یہِ تریو نہٕ تۄہہِ تیٖتِس کالس فِکرِ، ییٖتِس کالس نہٕ تۄہہِ انحراف اُمت فِکرِ تریو۔ امام حسین چھُنہٕ اَسہِ تھاوان کُنہِ شکس شُبہس منٛز کینٛہہ، پانے چھُ عرض چھِس کران، یا ابا عبداللہ، کُس اسلام؟ علی الاسلام السلام، تتھ اسلامس گٔژھِن خدا حافظی، سُہ اسلام روزِ نہٕ، سُہ اسلام گژھِ نابود۔ اذ قد بلیت امہ براع مثل یزید۔ یتھ اُمتس حٲکم بنہِ، یۄس اُمت تحت فرمان ییہِ، یۄس اُمت تحت حکمرٲنی ییہِ، یۄس اُمت تحت اطاعت ییہِ، مثل یزیدس۔ یعنی ییٚمہِ ساتہٕ مثل یزید ہیوٗ حٲکم بنہِ، سُہ اسلام لگہِ نہٕ جگرس کہِ یزید، ییٚلہِ بہٕ پانے یزید آسہٕ۔ ییٚلہِ بہٕ پانے، یہِ چھُ اکھ لۄکُٹ جملہٕ، مگر اتھ چھُ معنی واریاہ۔ یعنی، یا ابا عبداللہ، نماز لٔج نا کُنی؟ یا ابا عبداللہ، شب نماز لٔج نا کُنی؟ یا ابا عبداللہ، حج لوٚگ نا کُنی؟ یا ابا عبداللہ، زیارت قبر پیغمبر لٔج نا کُنی؟ نہ۔ کُنی۔ علی الاسلام السلام۔ خدا بوزِ کٔمۍ سُنٛد؟ امام حسین۔ سون بوزِ نہٕ کینٛہہ۔ علی الاسلام السلام، یعنی پروردگارا، یِہٕنٛز عبادت لگن نہٕ کُنی۔ کیٛازِ؟ اُمتس بنیو مثل یزید، اُمت گٔے حوالہٕ یزیدس۔ نہ وُنہِ نمازن بہتر۔ اذ قد بلیت الامہ براع مثل یزید۔ ہرچند کہِ کلام چھُ واریاہ لۄکُٹ، مگر اگر تُہۍ پننہِ پننہِ جایہِ اتھ پٮ۪ٹھ فکر کٔرِو، تۄہہِ کھُلنو واریاہ باب۔ تۄہہِ تٔرِو فکرِ، عاشورہ چھُنہٕ اکھ مجلس، 10 مجلس، 1000 مجلس۔ عاشورہ چھُ پرٛٮ۪تھ أکِس پنُن۔ أسۍ ییٖتیٛاہ ییٚتہِ نَس بِہِتھ چھِ، ییٖتیٛاہَن چھُ پنُن عاشورہ۔ ییٖتیٛاہَن چھُ امام حسین پنُن پیغام۔ ییٖتیٛاہَن چھُ امام حسین یزیدس بُتھ ہاوان۔ ییٖتیٛاہَن چھُ امام حسین پردٕ یزید سٕنٛدِ بُتھِ پٮ۪ٹھ تُلان۔ مگر ضروٗرت کیٛاہ چھِ؟ تھوڑا فکر۔ تہٕ اُمید انشاءاللہ اگر خدایَن توفیق دیُت، اگر خدایَن یوٚژھ، تہٕ حضرت زہران دعا کوٚر، تۄہہِ تھٲیِو انشاءاللہ سلامت، بیٚیہِ تھٲیہِ سلامت۔ یِمن دۄہن کرو أسۍ أتھۍ پٮ۪ٹھ بحث کہِ یہِ انحراف اصولی اوسا، فروعی اوسا، یہِ انحراف کوٗتاہ انحراف گوٚو کہِ خانہ نبوت لوٚگ قۄربان۔ انحراف کوٗتاہ انحراف گوٚو؟ انشاءاللہ بہٕ تہِ پننہِ علمہٕ، پننہِ وُسعت حساب۔ تہٕ اُمید چھم انشاءاللہ تُہۍ تہِ کٔرِو مدد، تُہۍ تہِ دِیِو مےٚ اتھ منٛز یٲری کٔرِو، تُہۍ تہِ پٔرِو، تُہۍ تہِ پٔرِو کہِ یہِ دلیل ٲخٕر چھےٚ کیٛاہ۔ تُہۍ چھِو مبلغ امام حسین، تُہۍ چھِو سفیر امام حسین۔ خصوصاً تُہۍ جوان، تُہۍ چھِو سورُے کینٛہہ ترٛٲوِتھ یِوان امام حسینہِ مجلس۔ یُتھ نہٕ تیُتھ کارا آسہِ، پگاہ بنیو امام حسین ییٚمہِ نِش گٔژھِو دوٗر، یُس نہٕ میٲنۍ آواز گٔژھِو کَرٕنۍ۔ اَسہِ چھُ ثٲبِت دیُن کٔرِتھ پننہِ وُسعت حساب، پننہِ وُسعت کہِ یا ابا عبداللہ، حقیٖقتاً اگر أسۍ روزِ عاشورہ آسہو، أسۍ آسو نہٕ کوفچہِ لشکر منٛز۔ یہِ ہٮ۪کو نہٕ أسۍ زبانہِ سۭتۍ دِتھ، کیٛازِ زبانہِ سۭتۍ چھِ واریاہ یِم کار گٔمٕتۍ، کوفہٕ کیُتھ یِمن زمانہٕ۔ یہِ چھُ دیُن اَسہِ عملہِ سۭتۍ۔ یہِ چھُ دیُن اَسہِ عملہِ سۭتۍ ہٲوِتھ کہِ أسۍ یِم چھِ، أسۍ چھِ تِم، اگر أسۍ کربلاہَس منٛز آسہو، أسۍ آسہو خیمہ گاہ امام حسین۔ کوفہٕ چہِ لشکر سۭتۍ آسہو۔ وَلہٕ چھِ اَسہِ ترٛٮ۪ن دۄہَن راتھ پٮ۪ٹھ۔ یِمن سۭتۍ آسو نہٕ أسۍ۔ یہِ چھُ اَسہِ۔ اگر اَسہِ یہِ ثٲبِت کوٚر، دُعا کَرِ حضرت زہرا۔ یتھ قومس حضرت زہرا دعا کرِ، سُہ قوم روزِ پرٛٮ۪تھ کُنہِ مُشکِل نِش محفوٗظ۔ سُہ روزِ پرٛٮ۪تھ کُنہِ۔ أسۍ چھِ سۄ وَنان کَتھ۔ سۄ أسۍ چھِ گۄناہ گار۔ سۄ چھِ گۄناہ۔ مُمکِن چھُ تُہۍ ٲسِو، بہٕ ہٮ۪کہٕ پَنُن پان، بہٕ چھُس نہٕ یَتھ لایق۔ یعنی بہٕ چھُس نہٕ، مےٚ گژھن ہُتہِ پٮ۪ٹھ کَڑٕنۍ واپَس۔ ژٕ چھُکھ موٚکُر، یور چھِ جاے صالحن ہٕنٛز۔ یور چھِنہٕ جاے۔ یَتھ پٮ۪ٹھ خۄدا نظر کَرِ، تِم گژھن تَتھ نظرِ لایق۔ بہٕ چھُس پَنُن پان دَپان، نہ۔ پٔتِم محرم کوٚڑُم، صفر کوٚڑُم، مگر بیٚیہِ کوٚرُم تی۔ بیٚیہِ کوٚرُم تی۔ ییٚمہِ ساتہٕ آلو گوٚو، محرمُک ژٔنٛدٕر آو، گۄناہ گارن گٔے اُمید اکھ پٲدٕ۔ گۄناہ گارن گٔے اُمید اکھ پٲدٕ۔ اُمید کیٛاہ گٔے اکھ پٲدٕ؟ توبُک دروازٕ گوٚو یَلہٕ۔ أسۍ چھا وَنان، یُس اکھا دُعا کرِ تحتِ قبۂ سید الشہداء، تٔمۍ سُنٛد دُعا چھُ، اَسہِ کوٚر نہٕ خۄدایَن نصیٖب تور گژھُن کینٛہہ۔ آیا أسۍ چھا ییٖتۍ بدبخت، یۄس مجلس آسہِ بنامِ امام حسین، تتھ منٛز اگر أسۍ منٛگو پننٮ۪ن گۄناہن غفران، خۄدا بوزِ نا؟ وۄنۍ وَنہِ کانٛہہ، نہ سا، یہِ ہسا گٔے لایسنس دِنۍ کمن؟ گۄناہ گار۔ خۄدا کیٛاہ وَنان؟ پیغمبر کیٛاہ وَنان خۄدایَس؟ ییٚلہِ پیغمبرس ٲخری وقت آو، جبرائیل آس، یا رسول اللہ، ہیٚرِ سجوو مےٚ سورُے۔ جنت کوٚر آماد، سٲری چھِ پیاران تُہنٛدِس روحِ مبارکس۔ پیغمبرن کوٚر گِریہِ۔ جبرائیل دوٚپُس، یا رسول اللہ، ودان کیٛازِ چھُو؟ پیغمبر دوٚپُس، اُمتی، اُمتی۔ جبرائیل ووٚن، کیٛازِ؟ دوٚپُس، یہِ اُمت چھِ گۄناہ کران، یہِ چھِ گۄناہ کران۔ خۄدا ترٛاوِ یِمن پگاہ جہنمس۔ مےٚ چھُنہٕ دِل یژھان میٲنۍ اُمت گژھِ جہنمس۔ یا رسول، مےٚ پٮ۪ٹھ کیٛاہ حُکُم چھُ؟ جبرائیل، ژٕ گژھ، وُنیُک تام اوسُکھ بہٕ دُعا کران۔ بہٕ اوسُس یِمنٕے منٛز، اگر غلط کران، بہٕ اوسُکھ دُعا کران۔ یِمن وۄتھِ مٲلۍ سُنٛد سایہِ، یِم گژھن یتیٖم۔ یِمن پرٛژھِ نہٕ پتہٕ کٕہٕنۍ۔ اگر غلط تہِ کرن، کانٛہہ چھُکھ نہٕ رٹنس۔ یِم گژھن غلط وتن کُن۔ یِم کرن گۄناہ، خۄدا کرِ غضب۔ ژٕ گژھ، ژٕ وَن خۄدایَس، یَتھ اُمتَس مُتعلِق کیٛاہ چھُے سوٗنٛچمُت؟ جبرائیل آو، یا رسول، خۄداے چھُے سلام وَنان۔ بیٚیہِ چھُے وَنان، فِکر مہٕ بَر، چانہِ اُمت منٛز ییٚمِس مَرُن آسہِ، اَکھ ؤری برونٛٹھ کَرَس قبوٗل۔ پیغمبرَن ووٚد تِتھ کٔنۍ، جبرائیلَن کوٚر عرض، یا رسول اللہ، مےٚ اورٕ ہدیہ ہٮ۪تھ آز، تۄہہِ کیٛازِ ووٚدوٕ؟ جبرائیل، یہِ اُمتس خٲطرٕ چھُ ؤری واریاہ۔ یِم کرن توبہٕ، مگر پتہٕ زن کوٚرُکھ بیٚیہِ گۄناہ۔ یِمن آسن نا ؤریس کٔرمٕتۍ بیٚیہِ گۄناہ، یِمن ژھٕنہِ خۄدا جہنمس۔ جبرائیل دوٚپ، بہٕ گژھٕ بیٚیہِ۔ گوٚو، آو واپس۔ دوٚپُس، یا رسول اللہ، مُبارک چھُ۔ خۄدا چھُ فرماوان، اکھ رٮ۪تھ برونٛٹھ۔ پیغمبرن ووٚد۔ ہے، سانٮ۪ن کارن ہٕنٛز ٲسٕس پتہ۔ سانٮ۪ن کارن، اللہ ٲسٕس سانٮ۪ن کارن ہٕنٛز پتہ۔ یِم حظ چھِ تِم، یِم نٮ۪ماز پٔرِتھ نیٚبرٕ گاسہٕ ژَوان۔ یِم حظ چھِ تِم، یِم حج کٔرِتھ حق کھٮ۪وان۔ مگر پیغمبر بچاونٕچ وَتھ چھَس اَسہِ گۄناہ گارن تھاوٕنۍ۔ أسۍ گژھو نہٕ پگاہ روسیا تَتہِ منٛز گژھٕنۍ۔ أسۍ گژھو نہٕ باقین اُمتن نِش منٛدٕ چھِنۍ۔ یہِ وَتھ چھَس تھاوٕنۍ۔ یا جبرائیل، رٮ۪تھ تہِ گوٚو زیادٕ۔ جبرائیل کھوٚت تہٕ واپس آو، یا رسول اللہ، خۄدا چھُ وَنان، ژٕ کَتھ پٮ۪ٹھ گژھکھ رٲضی؟ پیغمبرن فرموو، جبرائیل، میٲنِس پروردگارس وَن، ییٚلہِ میانہِ اُمت کٮ۪ن لُکن زُو کَڑِ، عزرائیل آسہِ اِستاد، تَمہِ ساتہٕ یُتھُے یِم استغفر اللہ وَنان، سُہ کٔرۍ زِ قبوٗل۔ بیٚیہِ تیٖتِس کالس میانہِ اُمتٕکۍ صالح نفر، یِمن گژھِ نہٕ زُو تیٖتِس کالس نیرُن، ییٖتِس کالس نہٕ یِم اَسہِ وٕچھن۔ بہٕ گژھٕ آسُن شاندس پٮ۪ٹھ، علی مرتضیٰ گژھِ آسُن شاندس پٮ۪ٹھ، حسن مجتبیٰ گژھِ آسُن شاندس پٮ۪ٹھ، سید الشہداء گژھِ آسُن شاندس پٮ۪ٹھ۔ بہٕ کرس عرض، یا رسول اللہ، اتھ منٛز کیٛاہ سِر؟ ژےٚ تری نہٕ فِکرِ کینٛہہ۔ ییٚلہِ عزرٲیِل ژےٚ زُو کَڑی، سُہ کَڑِ ژےٚ، سُہ وٕچھِ مےٚ۔ ییٚمہِ ساتہٕ پیغمبر برونٛٹھ کَنہِ آسہِ، بہٕ وَنہٕ تٔمِس، دَپَس، عزرٲیِل، یہِ چھُ گۄناہ گار میانہِ اُمتُک، یہِ چھُ روسیا میانہِ اُمتُک، أمِس کُن ترٛٲیزِ نظر، میون حیا کر۔ ژےٚ روزی نہٕ مرنٕچ دگ کینٛہہ، ژٕ گژھکھ جنتس۔ اَمہِ پتہٕ کیٛاہ کوٚر؟ حوالہٕ کوٚرُن حسین۔ دوٚپُن، گۄناہ گارو، ؤلِو یِیِو، بابُ توبہ چھُ یَلہٕ۔ امام حسینُن دروازٕ چھُ، مگر احساس کٔرِو، تۄہہِ چھُو گۄناہ کوٚرمُت۔ عرض کروس، یا رسول اللہ، کِتھ کٔنۍ؟ کِتھ کٔنۍ رَٹہِ اَسہِ امام حسین؟ اَسہِ چھِ گۄناہ کٔرمٕتۍ، أسۍ چھِنہٕ بُتھ ہٮ۪کان دِتھ، کِتھ کٔنۍ رَٹہِ؟ ہۄرٕ گوٚو مُشِتھ، ہۄرٕ گوٚو تۄہہِ مُشِتھ۔ ہۄرَن کوٚر کارا تیُتھ، بدبخت بنٲیِن خۄشبخت۔ ہۄرَن کوٚر کارا تیُتھ، تمام گۄناہ گار، تمام فٲسق فٲجر، تِمن چھِ باسان اَکٲے پناہ گاہ۔ سۄ گٔے امام حسینٕنۍ مجلس۔ سۄ گٔے امام حسین۔ تِمن چھُ باسان، اَسہِ کَڑِ نہٕ امام حسین واپس۔ انشاءاللہ، اَسہِ منٛز آسہِ تیُتھ گۄناہ کوٚرمُت کٲنٛسہِ۔ ہورٕ ییٚلہِ کلہٕ بۄن کُن تھٲوِتھ واپس آو، ییٚلہِ پنٕنۍ تِم سُہ یہِ بوٗٹھ پَنُن ترٛووُن، یَتھ چَکمہٕ پَنٕنۍ ترٛٲوِتھ، کَلہٕ تھوٚد کٔرِتھ آو۔ ییٚلہِ وۄنۍ گژھِ فِکرِ توٚرُس نا، کار گوٚو از کار، جہنمس گوس۔ نارضایت رسول خدا ہیٚژٕن مٔلۍ بیٚیہِ مُفتَس منٛز۔ وۄنۍ کیٛاہ کَرٕ؟ ہٲوُن اَسہِ گۄناہ گارَن وَتھ۔ گۄناہ گارو، اگر رَٹُن چھُو امام سُنٛد کھۄر رٔٹِو۔ پیوٚو کھۄرن پٮ۪ٹھ۔ امام حسین فرماوان، ارفع رأسك يا شيخ، مرن تھوٚد تُل، کلہٕ تُل تھوٚد کُس چھُ؟ ہورٕ وَنان، یا ابا عبداللہ، مےٚ چھَنہٕ شرم اجازت دِوان، بہٕ چھُس منٛدچھان، بہٕ چھُس منٛدچھان۔ کیٛازِ؟ گۄناہ گار چھُس، روسیا چھُس، کارا چھُم تیُتھ کوٚرمُت، بہٕ کِتھ کٔنۍ ہاوَے بُتھ؟ مےٚ وَن، امام حسین فرماوان، کیٛاہ گژھِ؟ میون توبہٕ گژھِ قبوٗل؟ مےٚ بخشا خۄداے؟ امام حسین چھُ تُل کلہٕ، خۄداے چھُ ارحم الراحمین۔ کلہٕ تُلان چھُ ونان، بہٕ چھُس سُے بدبخت۔ اگر نہٕ مےٚ وَتھ رچے، ژٕ ما یِہکھ یتھ کربلاہس منٛز ہٮ۪نہٕ؟ اگر نہٕ مےٚ ژےٚ وَتھ رچے، ژٕ ما رٹہنَے ترٛیش؟ اگر نہٕ مےٚ وَتھ رچے، یِم فاطمہ زہرا سٕنٛز کورِ ما گژھن دربدر؟ بہٕ چھُس سورُے ییٚمۍ کربلا کوٚر، مگر ودان۔ امام حسین روٚٹ نالہٕ وۄنۍ۔ دوٚپُس، میانہِ ہۄرٕ آکھ واپس آکھ۔ گۄناہ گار امام حسینن چھُ آلو کوٚرمُت۔ یِم گۄناہ کٔرمٕتۍ چھِ امام حسینن تہِ۔ دوٚپُس، پروردگارا، اَسہِ چھَنہٕ، اَسہِ چھِ منٛدچھ۔ أسۍ کَتہِ تُلو اَتھٕ تھوٚد پَتہٕ کَرو یا اللہ۔ امام حسینس کُن وٕچھ۔ أسۍ چھِ أمۍ أنۍ مٕتۍ۔ أسۍ چھِنہٕ پانہٕ آمٕتۍ۔ سٲنۍ اعمال چھِنہٕ تِتھۍ۔ مگر امام حسین وَنان خۄدایَس، خۄدایا، اگر نہٕ میون گرٕ یِم گژھن، اگر نہٕ مےٚ تہِ لاگن، بہٕ تہِ لاگن کَتھ، یِمن چھُس بٕے آمُت اَتھِ، یِم چھِ میٲنِسٕے دروازس پٮ۪ٹھ۔ انشاءاللہ نااُمید کَرِ نہٕ امام حسین۔ محرمُک آغاز گژھِ توبہٕ سۭتۍ گژھُن۔ توبہٕ گژھِ صدقِ دل گژھُن۔ أسۍ گژھو سٲری وَنٕنۍ، پروردگارا، قسم چھی سید الشہداء، أسۍ چھی گۄناہ گار، أسۍ چھی روسیا، اَسہِ چھُنہٕ تگان توبہٕ تہِ کرُن۔ ببرکت سید الشہداء، ببرکت زینب کبریٰ، سانٮ۪ن گۄنہن کر گُزران، اَسہِ کر عقلہِ سیاد۔ خداوندا، اَسہِ تھاو عزادارن امام حسینن منٛز شٲمِل۔ أسۍ چھِ آمٕتۍ۔ أسۍ کوٚت گژھو؟ اَمہِ بغٲر تہِ کوٚت گژھو؟ أسۍ چھِ آمٕتۍ ودنہِ، أسۍ چھِ آمٕتۍ پنُن پان چھلنہِ۔ اَسہِ چھِ پامہٕ دِوان لُکھ، دَپان، قوما درٛاو، دیوانہٕ گوٚو۔ وۄنۍ تُلن نہٕ تھپھ کینٛہہ۔ أسۍ چھِ دَپان، تُہۍ ؤنۍ تو اَسہِ دیوانہٕ۔ اَسہِ چھُ قرآن پوٚرمُت۔ قرآنَس منٛز چھُ خۄدا وَنان، "لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔" مسلمانو، تۄہہِ خٲطرٕ چھُ رسول خدایس منٛز اسوہ حسنہ۔ اسہِ ووٚنُکھ، حدیث ونن والیو، دوٚپُکھ، ییٚلہِ سید الشہداء زاو، ییٚلہِ سید الشہداء زاو، ترٛیٚیہِ دۄہہِ آو رسولِ خدا۔ دوٚپنکھ، مےٚ أنِو نوٗرِ دیٖدٕ کتہِ چھُ؟ ییٚلہِ کۄچھِ پٮ۪ٹھ روٚٹُن، تازٕ مولوٗد اوسُس۔ ووٚدُن، شدیداً ووٚدُن۔ جناب زہرا آیس برونٛٹھ کُن۔ بابا، یہِ چھُنا جان فرزند؟ یہِ چھُنا جان فرزند؟ کوٗر مےٚ، یہِ چھُ سردار بہشت کٮ۪ن جوانن۔ تیٚلہِ کیٛازِ چھُکھ ودان؟ ژٕ گوٚژھکھ نا مُبارک کرُن۔ یا زہرا، یہِ بہٕ وٕچھان چھُس، یہِ چھے نہٕ ژےٚ پتہ کینٛہہ۔ ووٚدُن، زِندس ووٚدُن۔ ووٚدُن کتھ؟ عاشوراہس۔ ووٚدُن کتھ؟ کربلاہس۔ یا زہرا، مےٚ دِژ جبرائیلن خبر، ییٚمِس میٲنِس نوٗرِ دیٖدس کیٛاہ لیکھِتھ۔ پیغمبر ودان، أسۍ ودان۔ تُہۍ ؤنۍتو دیوانَے گٔمٕتۍ چھِو۔ أسۍ ما کرو خلاف سُنت چھِنہٕ کران کینٛہہ۔ پیغمبر ممبرس پٮ۪ٹھ، حسین اژان، أمِس لگان دب، پیغمبر وسان ممبر پٮ۪ٹھ بۄن، پتہٕ رٹان أمِس نالہٕ مٔنٛزۍ، آسان ودان، أمِس کر دِوان بوسہٕ، پتہٕ ونان لُکن، اُمت میانیو، یہِ تھٲیزیون یاد، یہِ چھُ حسین۔ امہِ پتہٕ رٹان، گاہے ڈٮ۪کس دِوان میوٗٹھ، گاہے وُٹھن دِوان میوٗٹھ، گاہے امیر المومنینس ونان، ژٕ روز استاد، أمِس کر تھپھ، یہِ چھُم ژلان، أمِس تُل پلو تھوٚد۔ پتہٕ دِوان میوٗٹھ ودان، اصحاب یِوان، یا رسول اللہ، فدا سپدو، محبت گوٚو پوٚز، مگر یوٗت نہٕ کینٛہہ، یوٗت نہٕ کینٛہہ۔ کیٛازِ؟ تۄہہِ کیٛاہ باسان؟ اَسہِ چھُ باسان عجیٖب۔ اگر وۄنۍ میوٗٹھ کران چھُس، اگر بوسہٕ دِوان چھُس، ودان کیٛازِ چھُ؟ ودان کیٛازِ چھُ؟ رسولِ خدا ونہِ کٔمِس؟ سُہ اگر یِمن ونہِ، یِمن ما پتہ؟ رسولِ خدا یِمن کُن نظر تراوان، تۄہہِ چھو پتہ، بہٕ ییٚتنس پنٕنۍ یِم لبہٕ ہاے مُبارک لاگان چھُس، یِم چھِ تِم جایہِ، ییٚتنس پگاہ شمشیر یِیہِ۔ سمجھ ما کانٛہہ؟ رسول اللہ باوان، سمجھ ما کانٛہہ؟ تعجب کران، اصحاب کران تعجب۔ خدایا، یوٗت وقت واتیا حسینس نہ شمشیر؟ یا رسول اللہ، آیا دشمن کرنا غلبہٕ اَسہِ پٮ۪ٹھ؟ رسول خدا ودان، نہ۔ تیٚلہِ کر میٲنۍ اُمت مارِ؟ استغفر اللہ، کُس کرِ جرأت یُس علی مرتضیٰ سٕنٛدِس نیٚچوِس، یُس فرزند رسول خدایس شمشیر مارِ؟ نہ یا رسول اللہ، مگر تُہۍ چھِو ونان۔ اَسہِ ییٚلہِ ووٚنُکھ، اَسہِ وُچھ۔ اَڑٮ۪ن ووٚنُکھ، تۄہہِ کھُلیو یہِ راز، کر؟ روزِ عاشورہ، روزِ عاشورہ۔ یِم روزِ عاشورہ ٲسۍ، یِمو یہِ بوٗزمُت اوس، ییٚلہِ تِمو وُچھ، تِمن توٚر فِکرِ کہِ رسولِ خدا کیٛازِ اوس ڈٮ۪کس بوسہٕ دِوان، رسولِ خدا کیٛازِ اوس لبہٕ ہاے نازنیٖنن بوسہٕ دِوان، رسولِ خدا کیٛازِ اوس پہلوس بوسہٕ دِوان، رسولِ خدا کیٛازِ اوس دِلِ نازنیٖنس بوسہٕ دِوان۔ سُہ توٚر روزِ عاشورہ فِکرِ۔ ییٚلہِ امام حسین لوٗس، ییٚلہِ جنگ کوٚرُن، ییٚلہِ بدن سٲرِن، ییٚلہِ سٲری گٔیِس، پتہٕ کوٚرُن جنگ، پتہٕ لوٗس، پتہٕ دَپیون بہٕ کَڑٕ تھکھ۔ کَریون أکِس جایہِ وقوٗف۔ اَمہِ پتہٕ کیٛاہ گوٚو؟ یِمو کوٚرُس محاصرہ۔ دوٚپہَکھ، گٔژھِو نزدیٖک، امام حسینُن کار کٔرِو تمام۔ دوٚپہَس، عمر سعد، أسۍ حظ چھِ منٛدچھان۔ دوٚپنَکھ، کیٛازِ؟ دوٚپُن، اَسہِ چھِس نہٕ نامہٕ لیکھمٕتۍ۔ عزادارو، اَسہِ چھِ نامہٕ لیکھمٕتۍ امام حسینَس۔ اَسہِ چھُ ووٚنمُت امام حسینَس، یا ابا عبداللہ، اَسہِ چھی نہٕ امام۔ أسۍ چھِ ظُلمَس ہٮ۪نہٕ آمٕتۍ۔ أسۍ چھِ ظٲلمو رٔٹمٕتۍ۔ اَسہِ یہِ، اَسہِ کر ہدایت۔ یُتھ نہٕ کوفٕکۍ کٔرِوُس، یُتھ نہٕ منٛدچھُو پگاہ بُتھ دِنَس۔ دوٚپَس، عمر سعد، اَسہِ چھِ نامہٕ لیکھمٕتۍ۔ اگر یہِ کَلہٕ تھوٚد تُلہِ، دَپہِ، ژےٚ لیوٚکھُتھ نا مےٚ نامہٕ۔ بہٕ کُس جواب دِمَس؟ دوٚپُن، اَدٕ تیٚلہِ کیٛاہ کَرو؟ تہٕ دوٗرے لگاووس شمشیر، دوٗرے لگاووس تیٖر۔ ییٚمِس نہٕ کینٛہہ اوس، سُہ اوس کَتہِ لگاوان؟ یِہوٚے اَکھ کٔنیا آیہِ ڈٮ۪کَس، یہِ آیہِ ڈٮ۪کَس۔ کٔمِس؟ سید شہداہَس۔ راز کھُلیو۔ کیٛازِ اوس پیغمبر ڈٮ۪کَس مۄنہِ کران؟ امام حسین خوٗن وتھراوان، خوٗن گژھان ژوٚل۔ امام حسین اتھٕ سۭتۍ وتھراوان، خوٗن نہٕ رُکان۔ امام حسین خوٗن پننٮ۪ن محاسن شریفن وتھان، خوٗن نہٕ رُکان، کیٛاہ کرٕ؟ لاچار گوٚو۔ پیٖراہن عربی تُجُن تھوٚد۔ یہِ زیوٗٹھ پیٖراہن تُلُن تھوٚد۔ دوٚپُن، اگر خوٗن میون یتھ زٔمیٖن پٮ۪ٹھ پیٚیہِ، یتھ اُمتس گژھِ عذاب نٲزِل۔ یا حسین، یِم چھی ماران۔ یا حسین، یِم چھی ہتکہِ حرمت کران۔ ژٕ چھَکھ دپان عذاب گژھِ نٲزِل۔ ژٕ کُس اماما چھُکھ؟ یِم کِتھۍ معموٗل چھِ؟ ییٚمہِ ساتہٕ سجایہ نمودار گٔے، ییٚتہِ تس ونان اوس، یا علی، یہِ بچہِ رٹتن، یہِ تُلتس پلو تھوٚد، پتہٕ اوس کُٹھ تھاوان اتھ جایہِ، پتہٕ اوس ودان۔ یہِ راز گوٚو آشکار۔ روزِ عاشورہ، ییٚمہِ ساتہٕ پیٖراہن امام حسینن تُج، یژھے یوت پیشٲنی ہُنٛد خوٗن کرِ صاف، تمہِ ساتہٕ گٔے سجایہ نمودار۔ دِلہِ نازنیٖنِ امام حسین کیٛاہ کوٚرُکھ؟ پونٛسہٕ دیُت ہسا، دوٚپ، کَتہِ چھِ پونٛسہٕ گاہہِ رسوٗلِ خدا؟ ترٛشاکل تیٖل تُلُکھ، یہِ لویُکھ جگرِ نازنیٖنِ امام حسینس رگہِ ؤتیٖلہٕ ژھٕنُکھ امام حسین۔ إلهي العن الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته وبقائه. اللهم اجعلنا من المستشهدين بين يديك. الهی عاقبت ایمان کر اَسہِ عطا، از سلب ایمان دِ نجات، از موت فجعہ و سوء قضا دِ نجات، از فتنۂ آخر زمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق ابا عبداللہ الحسین سانٮ۪ن جسمٲنی روحٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ الہی، بحق ابا عبداللہ الحسین یِم یتھ مجلس منٛز بیمار چھِ، بزرگ تہٕ بیمار چھِ۔ یِمو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفاء کاملہ عاجل عطا۔ بیت اللہ زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تُہُنٛد کر روزی، از نار جہنم تہِ نجات، بہشت کر روزی، از فشار قبر، از عذاب قبر تہِ نجات۔ خداوندا، یہِ سٲنۍ ادنیٰ تعزیہ دٲری تھاو قبول۔ اسہِ کر با تعزیہ داران و شیعیان ابا عبداللہ مشمول۔ علماء اعلام، حجت الاسلام، آیات عظام، خصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنہ ای تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین و مومنات یِم پننہِ جوارس کُن یِتھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛز ذکور و اناث یِم پننہِ جوارس کُن یِتھ، تِمن کر رحمت و مغفرت۔ خداوندا، آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجت الاسلام، آیات عظام، ذوی الحقوق، اساتید، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ الہی پروردگارا، محققین سٕنٛدۍ اسلاف، خصوصاً جد اعلیٰ، جد امجد، والد ماجد، تِم تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُن با محمد آل محمد محشور۔ قبر تِہنٛز کر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور۔ بحرمت سورۃ الفاتحہ۔